اکھ بادشاہ اکھ اوس ایم دو بس دم نظر آز اس ملک مینس می انڈر چھ فرما بدم نظر یوت تو دراو امس آو لباس آنس بہترین لباس آئے امس لاگن لوگ ام بہترین لباس ام وچ گور گور آئے آن ام کور نہ اکھ تہ پسند کہ دویم تہ تریم تہ اکھ گور کور ام من پسند اور ام من درا کھوت ات گورس تہ پکان چھ امس ام ساری پت پت پکان سوی وہ تہ دبن آز کر با اسر سی سیر اس ملک می انڈر چھ فرما وہ تہ اکی جائے ات گو امس برونہ کن نفر زہر یہ پلو عام لگت سیود سات پلو لگت بادشاہ یل وچان چھ نفر گو کھڑا کہ ام کیز کر گورس تھپ یہ کیز رک ام کیز رکو نس با دمس یہ کت پٹ رکو تھن بادشاہ دمس اس چھ کانہ تہ ہکا رکویت اس چھ خالی حکم آسا خدائے تعالیٰ سن اس یل کنس سند دربارس منگا سا اس چھن تمس اجازت منگا کی چاہے کنس سند گھر گسو دنیا من چھ معمول گسان چھ ٹھک چھ دیوان آواز چھ دیوان پتہ اندر آسا یل اس چھ آسا اس چھن کنس اجازت منگا اس چھ پانے آسا اس یس تہ رکاون اس چھ خالی خدائے سن حکم آسا فرما ام ساتن رکون ام دمس نہ بوس ام گور پٹ پتھر یہ چھ امس دبا ژھ چھ گور پٹ پتھر وسن کی بہ ون کنس تل کا دمس کیا کات دمس ول کان یتھ اون نکنی دمس ژھ چھ پتہ بہ کت چھس بچس ملک الموت یل ام بوس فرما امس گئی تھر تھر یہ اس گورس پٹ یہ گو حیران یہ چھ زبان ست ہکان الفاظ تہ کی ونت کہین یہ امس دبا می دی خالی یوتہ محلت خالی یوتہ ٹائم کہ بہ گسا گھر بہ تھا ہا تت نظام کی بنویت پتہ نہ مے روح قبض کرت ام دمس نہ کی اکھ منٹ تہ ہکو نہ ژ دت کہین بلکہ چوت پن ٹائم اتھی گرس پہ نیونس روح کرت یت پہ لکر پہ پی پتھر اتھے پہ آئی امس روح قبض کرنے پیو پتھر اتی پہ ملک الموت نیران واتان اکس ایمان ولس نش چونکہ بادشاہ اس ظلم اس خطرناک اس تو روح آؤس اتھ پہ قبض کرنا ات پہ ملک الموت نیران واتان اکس ایمان ولس نش یل اور واتان امس ست کت گا امس ست یتھ کت گا امس سے گوڈ سلام گا یس سلام گا تو ایمان وول امس ملک الموت سلام جواب دوں وعلیکم السلام ورحمۃ اللہ ام پتہ کت گھس دپان مے سا چون روح قبض کر دس آ کی پوائے کرو روح قبض کیاز کہ ایمان وول آس عمل صالح آسان دینس پہ اسلام پہ امس کیا غم آس تو ام پتہ ونان بہ اگر روح یسان قبض کر ملک الموت امس ونان بہ دمس یوتھ ٹائم ٹھیک حکم خدائے سند پہ کہ اگر ٹھیک کم ویسک کر ثر پنی یم خطر ٹھیک درامت چھک اور پتہ چون روح قبض کرنا یہ دبا ام کھت بڑ کیا کم آس میون روح نقص قبض کر بہ کر دیدار اللہ تبارک و تعالیٰ بہ کر ملاقات رب سر ام کھت کیا بڑ ملاقات آس مے ام کھت کیا بڑ کم آس مے فرما ام دب امس اچھا ون سا ون کیا خواہش کہ ٹھیک پہ سن روح قبض کر دس بس یسان بہ کر ہا وضو اور لاگ ہا نماز زرا کز بہ کر ہا اللہ اکبر بہ کر ہا رکو بہ کر ہا سجدہ یتھے بہ سجدس مز وتھ ہا چونکہ سجدس من انسان خدائس نزدیک زیادہ آسان تو اس لیے یتھے بہ سجدس من وسا تو بہس یسان تو ام سات نہ ہک میون روح قبض کر دس ٹھیک چھ ام کور وضو نماز زرا کز لاجن اللہ اکبر گو اور وہ یتھے سجدس من امس آ روح قبض کر ایمان ولس تہ کت پہ روح یوان قبض کرنا اور کافرس تہ کت پہ روح قبض کرنا یہ فرمو کل نفس ذائقۃ الموت ہر اکس انسان جاندارس موت ذائق وچن کھان وچ بادشاہ سند پہ یہ ذائقہ کس خطرہ آ خطرناک کھان وچ امس ایمان سند پہ ذائقہ یہ ذائقہ آ بہترین